ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد ترٛیٚیِم سبق، پٲٹھۍ کیوٚم۔ یٲگۍ، پھاہ، کرۭٛل، کھٮ۪و، کرٛژھ، پوٗر، لال، کلہٕ ؤلیُن، تاپناوُن، گُتُل تہٕ پوٹ۔ پٲٹھۍ کیوٚم چھُ اکھ فٲیدٕ مند زُو زاتھ۔ ریشم صنعت چھِ پٲٹھۍ کیٚمۍ سٕنٛدے سۭتۍ بارسس آمٕژ۔ پوٹ یا ریشم یُس یہِ پٲٹھۍ کیوٚم ترٛاوان چھُ، یہِ چھِ اصلی أمۍ سٕنٛز لال آسان۔ یہِ لال چھِ نٮ۪بر ہوا لٔگِتھ ہۄکھان۔ ہوٚکھِتھ چھَس نرم تہٕ نوزُک پَنہٕ داو بنان۔ اَمہِ پَنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژ ییران تہٕ أتھۍ گۄژِ منٛز چھُ کینٛژَن دۄہَن ہٕنٛدِ باپتھ شۄنٛگان۔ تُلہٕ پَن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد۔ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک کیٛاہ چھُ اَصلی؟ تُلہٕ پَن۔ یُس تُلو پٮ۪ٹھ چھُ پَن والان، تُلہٕ کُلیو پٮ۪ٹھ، سُے چھُ یِہُنٛد خوراک آسان۔ وٕچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ یِم 1 ٹن تُلہٕ پَن کھٮ۪وان چھِ، چھِ 1 پونڈ ریشم تیار کران۔ ہندوستانس منٛز چھِ نُمہٕ کینٛہہ پٲٹھۍ کیٚمۍ زٲژ نوراونہٕ یِوان۔ گۄڈٕنیُک گوٚو تُلہٕ پٲٹھۍ کیٚمۍ۔ یِم پٲٹھۍ کیٚمۍ چھِ تُلہٕ پَن کھٮ۪وان۔ کٔشیٖرِ منٛز چھُ یِہوٚے قٕسم نوراونہٕ یِوان۔ یَتھ سانہِ کٔشیٖرِ منٛز کُس پٲٹھۍ کیوٚم چھُ نوراونہٕ یِوان؟ تُلہٕ پٲٹھۍ کیٚمۍ۔ ٹسر پٲٹھۍ کیٚمۍ۔ یِم چھِ اُتر پردیشس، UP منٛز آسان تہٕ أرِنٛڈۍ کلہٕ کِس پنس پٮ۪ٹھ چھِ پلان۔ موگا پٲٹھۍ کیٚمۍ۔ یِم چھِ آسامس منٛز آسان۔ أرۍ پٲٹھۍ کیٚمۍ۔ یِم تہِ چھِ آسامس منٛز آسان۔ بچو، تۄہہِ وٕچھوٕ کٔشیٖرِ منٛز کُس ہیوٗ چھُ آسان؟ ییٚتہِ کٕم پٲٹھۍ کیٚمۍ چھِ آسان؟ تُلہٕ پٲٹھۍ کیوٚم۔ یِم چھِ تُلہٕ پن کھٮ۪وان۔ پٲٹھۍ کیوٚم چھُ پونٛپرٮ۪ن تہٕ پنہٕ پونٛپرٮ۪ن ہٕنٛدِس قبیٖلس سۭتۍ تعلق تھاوان۔ أمۍ سُنٛد بالینگ روٗپ چھُ پونٛپُر تہٕ گۄڈٕ روٗپ موٚہُر ہیوٗ آسان۔ یِتھ کٔنۍ نیُک موٚہُر چھُو تُہۍ وٕچھان وارِ منٛز آسان ہاکَس پٮ۪ٹھ، تِتھَے کٔنۍ چھُ یہِ آسان گۄڈٕ۔ بالینگ تُلہٕ پٲٹھۍ کیوٚم چھُ سفیدی مٲیِل رنٛگہٕ آسان، جسم چھُس آسان پۄتُر۔ یہِ چھُنہٕ کانٛہہ غذا کھٮ۪وان۔ گۄژِ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِندٕ روزان۔ یَتھ دوران زِندٕ روزان۔ یٲگۍ مادٕ چھِ ترٛاوان تُلہٕ کُلِس پٮ۪ٹھ ٹھوٗل تہٕ سِوۍ مادٕ کیٚمۍ چھِ ترٛاوان ٹھوٗل بنٛد کمرس منٛز۔ وٕچھِو سا بچو، بہٕ وَنہٕ تۄہہِ یٲگۍ مادٕ کیٛاہ گٔے، یِم نہٕ أکسٕے جایہِ بیٚہن کینٛہہ۔ یٲگۍ گوٚو یِم اورٕ یورٕ آسن پھیران آوارٕ۔ سِوۍ گٔے یِم أکسٕے جایہِ بیٚہن، تِم چھِ بنٛد کمرس منٛز ٹھوٗل ترٛاوان۔ اَتہِ چھُ کاکذ آسان وہرٲیِتھ ترٛاونہٕ آمُت تہٕ مادٕ پٲٹھۍ کیٚمۍ چھِ أتھۍ کاغذس پٮ۪ٹھ ٹھوٗل ترٛاوان۔ یِم ٹھوٗل چھِ ساینسی طریٖقہٕ موٗجوٗد یِوان تھاونہٕ۔ یِم ٹھوٗل چھِ ساینسی طریٖقہٕ موٗجوٗد یِوان تھاونہٕ تہٕ تُلہٕ کُلٮ۪ن گُتُل پَن ییٚلہِ درٛامُت چھُ آسان، یِم ٹھوٗل چھِ یِوان وٕشنیرَس تھاونہٕ۔ 10 دۄہَن پھاہ لٔگِتھ چھِ یِمو منٛز کرۭٛل ہِوۍ گۄڈٕ روٗپ نیرٕنۍ ہٮ۪وان۔ مطلب، وٕچھِو تُہۍ بَچو، تِم نِکۍ نِکۍ کرۭٛل یِم توٚملَس منٛز چھِ آسان، لۄکٕٹۍ آسان۔ دَپان، گۄڈٕ روٗپ گوٚو، گۄڈٕنٮ۪تھ چھُ یِم تِتھی نیران، تِم کرۭٛل ہی۔ 2-3 دۄہَن تام ییٚلہِ سٲری گۄڈٕ روٗپ نیران، گۄڈٕ روٗپ گوٚو، گۄڈٕ گۄڈٕ چھِ کَتھ شکلہِ منٛز چھُ یِم نیران۔ تہٕ چھِ یِمَن نیُک نیُک کٔرِتھ تُلہٕ پَن ترٛاونہٕ یِوان۔ کھٮ۪و کٔرِتھ چھِ یِم وارٕ وارٕ بٔڑۍ گژھان۔ پرٛٮ۪تھ 6-7 دۄہ چھِ یِم کرٛوٚژھ ترٛاوان۔ اکھ تُلہٕ پٲٹھۍ کیوٚم چھُ ترٛاوان پننہِ سٲرسٕے وٲنٛسہِ منٛز 3-4 پھِرِ کرٛوٚژھ۔ 30 پٮ۪ٹھ 35 دۄہن سٮ۪ٹھاہ کھٮ۪و کٔرِتھ چھُ پرٛٮ۪تھ کانٛہہ پٲٹھۍ کیوٚم ٲسہٕ کِنۍ لال ترٛاوان تہٕ پانَس أنٛدۍ أنٛدۍ گۄژھ ہٮ۪وان ییرٕنۍ۔ گۄژھ ییرنَس چھِ أمِس کیٚمِس 24 گٲنٛٹہٕ لگان۔ یِم گۄژٕ چھِ ٹوٗکرٮ۪ن منٛز سوٚمبراونہٕ پتہٕ وہرٲیِتھ یِوان تاپس ترٛاونہٕ۔ تاپ دِنہٕ سۭتۍ چھُ گۄژِ منٛز موٗجوٗد کیوٚم مران۔ وارٕ پٲٹھۍ تاپناونہٕ، تاپناونہٕ کیٛاہ گوٚو؟ وارٕ پٲٹھۍ تاپ دِتھ پتہٕ چھُ گۄژ تُلِتھ یِوان تھاونہٕ۔ اَمہِ پتہٕ چھُ گۄژ کارخانس منٛز واتناونہٕ یِوان۔ اَتہِ چھِ مُختٔلِف مِشیٖنو ذٔریعہٕ یِمن گۄژن مُختٔلِف مرحلو منٛز کٔڑِتھ یِمو نِش پٲٹھۍ پن حٲصِل یِوان کرنہٕ۔ أتھۍ پٲٹھۍ پنس چھِ قٕسما قٕسمٕکۍ پلو پوشاک ووننہٕ یِوان، مثالے شال، رُمال، کَلہٕ وَلُن، کَلہٕ وَلُن گوٚو یُس أسۍ کَلَس پٮ۪ٹھ وَلو۔ شِلوار، قمیٖض، دوتہِ، ٹوپہِ، ڈورِ تہٕ مہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بیترِ یِوان بناونہٕ۔ کٔشیٖرِ ہُنٛد ریشم تہِ چھُ، اَتھ بنٲومٕتۍ چیٖز چھِ سٮ۪ٹھاہ مشہوٗر۔ سرینگرٕ چھُ راج باغ علاقس منٛز اکھ بوٚڑ کارخانہٕ، یَتھ عام لوٗکھ ریشم خانہٕ وَنان چھِ۔ بچو، صُبحس پَرو أسۍ اَتھ بیٚیہِ ہن، تہٕ آز پَرو یِژٕے ہن، صُبحس کَرو پَتہٕ أسۍ اَتھ سوال جواب۔